اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس تُہُنٛد میزبان سید عابد حسین گوہر تہٕ تُہۍ چھِو وٕچھان یوٗٹیوب چینل عابد گوہر پروڈکشنز۔ یِمو دوستو یہِ چینل سبسکرائب چھِ کٔرمٕژ، تِمن چھِ نوٹیفکیشن واتٲنی، تہٕ یِمو نہٕ وٕنیُک تام یہِ چینل سبسکرائب چھِ کٔرمٕژ، تِمن چھُ التماس زِ تِم کٔرۍتن یہِ چینل لائک تہٕ سبسکرائب۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو تُہنٛدِس خدمتس منٛز اکھ بیٛاکھ ویڈیو پیش، یُس زن اکہِ مختلف نوعیت باسہِ۔ کٲشرٮ۪ن مرثین ہٕنٛدِس ارتقاہس پٮ۪ٹھ ییٚلہِ أسۍ نظر تراوان چھِ، اسہِ چھُ یہِ فکرِ تران زِ کٲشرِ مرثی برونٛہہ چھِ کٲشرِ مرثی ہٕنٛز وان وجوٗدس آمٕژ۔ تہٕ کینٛہہ محقق چھِ ونان زِ سنہٕ 804 ہجری منٛز یۄسہٕ کٲشِر پٲٹھۍ کٲشرِ زبٲنۍ منٛز وان لیکھنہٕ آیہِ، سۄ چھِ یِتھ پٲٹھۍ: کتہِ شاہ بوے گژھِ پیدا مالنہِ، بویی چھُ مالنیُک مُدا مالنیو۔ 8 یا 10 مصرعن پٮ۪ٹھ امہِ وانہِ ہُنٛد وزن چھُ سٮ۪ٹھاہ دِلسوز۔ کتہِ شاہ بوے گژھِ پیدا مالنہِ، بویی چھُ مالنیُک مُدا مالنیو۔ تہٕ کینٛہہ مورخ تہٕ تحقیق دان چھِ ونان زِ یۄسہٕ کٲشرِ زبٲنۍ منٛز وان گۄڈٕنیتھ لیکھنہٕ آیہِ، پرنہٕ آیہِ، سۄ چھِ خٲمہٕ منٛز بیٖبا ژوٗر مٔلِتھ درٛایے، بٲیِس ناد لوینو، بیٚنہِ نٕے وَلو دردِلو۔ أزکِس یتھ ویڈیوس منٛز کرو أسۍ یِہے وان تُہنٛدِس خدمتس منٛز پیش۔ مگر یہِ چھُنہٕ معلوم زِ یہِ وان کٔمۍ چھِ لیٖچھمٕژ یا یہِ کٔمۍ سُنٛد کلام چھُ۔ خٲمہٕ منٛز بیٖبا ژوٗر مٔلِتھ درٛایے۔ بٲیِس ناد لوینو، بیٚنہِ نٕے وَلو دردِلو۔ مےٚ دٲدۍ کتھا یاد پیٚیمو، بٲے مادنو۔ مےٚ تی ہو یاد پٮ۪وان چھُم، لگیو بلا یے۔ ژٕ أچھ پھِرِ پھِرِ وٕچھان مالنیو، چُمُر اَتھِ ہیٚتھ کر تلو۔ تمہِ ساتہٕ میٚژ أچھن کُن پیٚیمو، بٲے مادنو۔ وُنہِ سٔمِتھ ٲسۍ بٲے بارٕنۍ گامہٕ کھارٕ بٲے مدنو۔ مٮ۪نہٕ صٲب چھے وُنہِ اَتھٕ یِوان۔ گوٚو مارٕ بٲے مدنو۔ یتیٖم بیوٚن بیوٚن حوالہٕ کٔرِتھ، رٔچھۍ زیکھ وارٕ بٲے مدنو۔ بایو وُنوٲج تھٲم نزِ ہوتھم، مۄکھ دُبارٕ بٲے مدنو۔ بہٕ کیٛاہ کرٕ کٔرسَے مارٕ گنجِنۍ، آوارٕ بٲے مدنو۔ نتہٕ ودے نا علمدار بایے، کوٚر ہے گُلین قلمو کوفہٕ کیو سنگ دِلو، ژٔٹ ہے مشک تہٕ علمو، بٲے مدنو۔ آہ علمدار بایو، نرِ تُلۍ تُلۍ لٮ۪لہٕ کروے نا۔ وفادار بٲے مدنو۔ بایو، مےٚ چھُم گژھُن شام، ژٕ تہِ ییٚتہِ شام۔ سۭتۍ پانہٕ بٲے مدنو۔ عباس بایو، یہِ سکیٖنہٕ چٲنۍ مٔرِتھ گژھِ ما چانہِ آمارٕ بٲے مدنو۔ صلی الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا۔